اگر تُہۍ صاحب عقل و دانش آسن وٕچھِنۍ، تِم چھِنہٕ ونان، ول سا رٹہِ یِمن مولوین۔ تِم چھِنہٕ ونان، ہتس دل گژھِ صاف آسُن۔ تِم چھِنہٕ ونان، نہ حض، بہٕ چھُسے نہٕ زیادٕ سنان۔ رۄب دپان، تُہۍ سٔنۍزیو، وارٕ کٔرۍزیو غور۔ رۄب دپان، ژٕ بوٗزِ، مگر پتہٕ سٔنۍزِ۔ ییٚلہِ رلی، ییٚلہِ سُہ رٕژرس سۭتۍ واٹھ آسہِ تھاوان، موافقت تہٕ مطابقت آسہِ تھاوان، مماثلت آسہِ تھاوان، ژٕ بٔنۍزِ سنن وول۔ اگر نہٕ ژٕ سنن وول بنیوکھ، جہنمین ہُنٛد اکھ شکوہ آسہِ پننِس پانس یِہوٚے۔ تِم ونن جہنمس پٮ۪ٹھ پنُن پان لبنہٕ پتہٕ، وقالوا لو كنا نسمع أو نعقل ما كنا في أصحاب السعير۔ بہٕ چھُس ہٮ۪س دِوان، ییٚتہِ چھِ جوانٕے زیادٕ توے۔ جہنمی ونن جہنمس نِش پنُن پان لبنہٕ پتہٕ، وقالوا لو كنا نسمع۔ ہاے، کیٛاہ سپُد تِمن کوٹھن؟ تِم کوٹھ کیٛازِ بنے نہٕ بوزن وٲلۍ؟ امیُک مطلب گوٚو، بوزُن چھُ ضروٗری۔ رۄب فرماوان، یِم جہنمی ونن، تِم کوٹھ کیٛازِ بنے نہٕ بوزن وٲلۍ؟ امہِ پتہٕ دوٚیِم، أو نعقل، ییٚلہِ اَسہِ بوٗز، اَسہِ کیٛازِ ہیٚژ نہٕ پتہٕ عقلہِ کٲم؟ عقلہِ، یہِ گوٚو سورہ ملک، یہِ گوٚو سورہ۔ ییٚلہِ ژٕ سورہ فرقان پرکھ، تتہِ کیٛاہ ونان سورہ فرقانس منٛز؟ رۄب فرمان، وَيَوْمَ يَعَضُّ الظَّالِمُ عَلَى يَدَيْهِ۔ یہِ چھُ قرآن۔ ییٚتھس بہٕ قرآن تہٕ حدیث نٮ۪بر نیرٕ، تُہۍ ہیٚکِو مےٚ ؤنِتھ، تُہۍ ہیٚکِو مےٚ اعتراض کٔرِتھ، مگر قرآن ونان، دپان، یِم ونن، یِمن لوٗکن دُنیاہس اندر بوزناونہٕ آو، یِمن لوٗکن دُنیاہس اندر پیغام بوزناون وٲلۍ آیہِ، مگر یِمو تھوو نہٕ اتھ کُن توجہ کینٛہہ، یِم سنے نہٕ، یِم سنے باگنٕے یوت۔ معاف کٔرۍزیو مےٚ، یُتھ نہٕ تۄہہِ ہتک گژھِ۔ یِم سنے صرف سِریکلچر ڈپارٹمنٹس تہٕ ایگریکلچر ڈپارٹمنٹس۔ یِم سنے صرف از کُس چھُ آمُت نٔو ورائٹی، ہائی ڈینسٹی، از کیٛاہ چھُ آمُت نوٚو، ییٚمہِ سۭتۍ مےٚ دُنیٲوی فٲیدٕ میلہِ۔ بہٕ کرٕ نہٕ تتھ انکار، مگر یۄس زندگی ٲخرتس مقابل بیان کٔر محمد رسول اللہ صلی اللہ علیہ وسلم، أکِس أنٛگجہِ بٔڑراونس برابر۔ فرمووُکھ، یہِ چھُ سمندر۔ کیٛاہ چھُ؟ سمندر۔ غور کٔرِو تُہۍ، یہِ چھُ سمندر۔ سمندرس منٛز چھُ اکھ صاحب پنٕنۍ أنٛگٕج بٔڑراوان۔ یتھ أنٛگجہِ کوٗتاہ آب لارِ، کوٗتاہ لارٮ۪س؟ اگر تۄہہِ تہِ یی پرٛژھنہٕ، مےٚ ہِوِس کمزورس یی پرٛژھنہٕ، ژٕ تہِ ونکھ تہٕ بہٕ تہِ ونہٕ، سمندرس مقابل چھُ یہِ نا۔ سمندرس مقابل چھُ؟ سمندرس گژھِ کینٛہہ کمی امہِ سۭتۍ؟ رۄب فرماوان نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ ذٔریعہٕ، مسلم شریفُک حدیث مبارک، یۄس یہِ أنٛگٕج بٔڑراونہٕ سۭتۍ أنٛگجہِ آب لاریو، یہِ گوٚو دُنیا۔ یُس یہِ سمندر روٗد، یہِ گوٚو ٲخرت۔ یہِ گوٚو، ییٚمہِ دُنیا خٲطرٕ چھِ أسۍ یوٗتاہ سنان، مگر ٲخرتُک معاملہٕ کوٗتاہ حساس چھُ۔ قرآن مجید چھُ ونان، وَيَوْمَ يَعَضُّ الظَّالِمُ عَلَى يَدَيْهِ، وَيَوْمَ يَعَضُّ الظَّالِمُ عَلَى يَدَيْهِ۔ تمہِ دۄہ ہسا آسن ظٲلِم پنٕنۍ اتھٕ ژاپان، اتھٕ۔ پتہٕ کیٛاہ دِن کرٛٮ۪کھ؟ يَقُولُ يَا لَيْتَنِي اتَّخَذْتُ مَعَ الرَّسُولِ سَبِيلًا۔ پتہٕ دِن کرٛٮ۪کھ، ہاے، تِمن کوٹھن کیٛاہ گُزریو، تِم کوٹھ کیٛازِ پٔکۍ نہٕ پتہٕ پتہٕ رسول صلی اللہ علیہ۔ بس یِہوٚے چھِ سٲنۍ دعوت۔ عٲلِم، مُفسِر، مُفکِر، فُقہا، مُحدِث، یِم سٲری چھِ تھاوٕنۍ تابع۔ کتھ؟ رسول رحمت صلی اللہ علیہ وسلم۔ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِ سیرت مبارک نٮ۪بر چھنہٕ پنٕنۍ زندگی بسر کرٕنۍ۔ تِہنٛدِ کردارِ مبارکہٕ نٮ۪بر چھَنہٕ پنٕنۍ زندگی بسر کرٕنۍ۔ یِم ظٲلِم ژاپن پنٕنۍ اتھٕ، پتہٕ دِن کرٛٮ۪کہٕ، یقول یا لیتنی اتخذت مع الرسول سبیلا، یا ویلتی لیتنی لم اتخذ فلانا خلیلا۔ ہاے افسوس، مےٚ کیازِ روٚٹ فلٲنۍ پنُن رہبر، فستٲنۍ پنُن رہبر، فستٲنۍ پنُن یار تہٕ دوس، یُس مےٚ ونان اوس، بہٕ گوس أچھ مٔش ٹُوِتھ تی قبوٗل کران۔ از چھِ 95% مُسلمان، سروے چھُ کرنہٕ آمُت۔ مےٚ کُن تھٲیزیو توجہ۔ سروے چھُ کرنہٕ آمُت، 95% مُسلمان چھِ آسان اِمامس پٔتۍ کِنۍ تِم، یِمن نہٕ پتہٕے چھُ آسان اِمام کیٛاہ چھُ پران۔ کٔژ پرسنٹ؟ 95%۔ 91% مُسلمان چھِ آسان تِم، یِمن نہٕ قرآنِ مجیٖد تہِ چھُ یتھ 1444 ہجری تام، یہِ چھُ 1444 ہجری تام سروے۔ 1444 ہجری تام اوس نہٕ 91% مُسلمانن قرآنِ مجیٖد تگان صحیح پرُن۔ 95% مُسلمان چھِ تِم، یِمن نہٕ اِمامس پٔتۍ کِنۍ فِکرے چھُ تران، اِمام صٲب کیٛاہ چھُ پران، اِمام صٲب کیٛاہ چھُ پران۔ قرآنِ مجیٖد کہِ تعلیٖم نِش بے بہرا، حدیث مبارکہٕ کہِ پیغام نِش بے بہرا، مگر یہِ دی کرٛٮ۪کھ تتہِ۔ یا ویلتی لیتنی لم اتخذ فلانا۔ افسوس، بہٕ کیازِ پوٚکُس فلٲنۍ یارس پتہٕ پتہٕ، فستٲنۍ یارس پتہٕ پتہٕ۔ أمۍ کیٛاہ کٔر مےٚ کٲم؟ لقد اضلنی عن الذکر بعد اذ جاءنی۔ مےٚ ییٚمہِ ساتہٕ نصیحت کرن وٲلۍ ٲسۍ نصیحت ہٮ۪تھ یِوان گامس اندر، قصبس اندر، شہرس اندر، بستی اندر، محلس اندر، یہِ کیٛاہ اوس کران؟ لقد اضلنی عن الذکر بعد اذ جاءنی۔ ییٚلہِ مےٚ یہِ نصیحت ٲس کرنہٕ یِوان، یہِ اوس مےٚ دپان، اتھ ٲسۍ نہٕ زیادٕ سنان، عمر ووت واز بوزان، اتہِ کیٛاہ درٛاو؟ مےٚ کُن تھٲیزیو توجہ۔ عمر ووت واز بوزان، اتہِ کیٛاہ درٛاو؟ ول دِل گژھِ صاف آسُن۔ پتہٕ یہِ کرو تہٕ تہِ چلیا، چلیا، رب العالمینس نِش چلیا۔ لقد اضلنی عن الذکر بعد اذ جاءنی۔ رب فرماوان، اصل کٔمۍ سُنٛد حملہٕ چھُ؟ وکان الشیطان للانسان خذولا۔ یہِ چھُ بُنیٲدی طور شیطان، یُس عین موقعس پٮ۪ٹھ انسانس چھُ دھوکہٕ دِنہٕ وول۔ اوے کرِ یِتھِس قومس مقدم دٲیِر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ کیٛاہ کرِ مقدم؟ امہِ پتہٕ سورہ فرقان، وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ امے خٲطرٕ چھِ مسجد بناونہٕ آمٕژ۔ چار دیواری کٔروٕ کھڑا، شاندار تعمیٖر۔ اللہ تعالیٰ بنٲونو جنت الفردوسس اندر گرٕ سارنٕے مسلمانن۔ آمیٖن۔ مگر وۄنۍ چھُ شوٗب تیٚلہِ، ییٚلہِ ییٚتہِ یِہوٚے قرآن، یُس قرآن از طاقچس پٮ۪ٹھ چھُ تھوٚومُت مسلمانن، ماہِ رمضانُک ژٔنٛدٕر نیرنہٕ پتہٕ شوالُک ژٔنٛدٕر درٛاو، شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ، ماہِ رمضانُک ژٔنٛدٕر اختتام گژھنہٕ پتہٕ، شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ، تمے دۄہ تھوٚومُت تہہ کٔرِتھ۔ تمے دۄہ۔ شاید آسہِ نہٕ، شاید آسہِ نہٕ، شاید آسہِ نہٕ میٲنۍ جوانن 2 رٮ۪تھ تہٕ 16 دۄہ اگر گُزرے، 2 رٮ۪تھ تہٕ 16 دۄہ اگر گُزرے، ماہِ رمضان درٛٲمتِس 2 رٮ۪تن تہٕ 16 دۄہن منٛز آسہِ نہٕ شاید 216 رکوع میٲنۍ جوانن ترجمہٕ تہٕ تفسیٖر سان پٔرمٕتۍ۔ پٔرمٕتۍ چھِنا؟ اکھ اکھ رکوع چھُنا پوٚرمُت؟ پوٚرمُت چھُنا؟ مسجد چھِ امے خٲطرٕ۔ شام تہٕ کھۄفتن ییٚمہِ ساتہٕ بِہِتھ آسو، باغس منٛز گژھُن گوٚو ٹھیٖک، دِگرِ پٮ۪ٹھ شام تام، مگر مسجد چھِ آسان دۄیہِ قٕسمٕچ تعمیٖر کرٕنۍ۔ چار دیوٲری، اگر کینٛہہ پرُس چھُ، سُہ کروس از مکمل، دٔپِو انشاءاللہ، دٔپِو انشاءاللہ۔ ییٚمِس یہِ طاقت آسہِ، أسۍ کرو نہٕ زبردستی۔ اکھ گوٚو حصی تعمیٖر۔ دروازٕ اوس پرٕ، اقبال صٲب گوٚو کھڑا، فیاض صٲب گوٚو کھڑا، بزرگ گوٚو کھڑا، موج گٔے کھڑا، کوٗر گٔے کھڑا، کوٚرُس یہِ تعمیٖر، الحمدللہ۔ بنے اتھ قٲبِل کہِ از ہیوٚک اَسہِ اجتماع کٔرِتھ۔ یہِ گوٚو حصی تعمیٖر۔ دٲر، دروازٕ، فین، الیکٹرکسٹی، یتھ حمامُک انتظام، یہِ گوٚو حصی تعمیٖر۔ ہیڈ چھُ دوٚیمِس پورس کھالٕنۍ، یہِ گوٚو حصی تعمیٖر۔ یہِ تہِ چھُ ضروٗری، مگر معنوی تعمیٖر چھُ امہِ کھۄتہٕ زیادٕ ضروٗری۔ کیازِ؟ مسجد نبوی منٛز ٲس معنوی تعمیٖرس کُن زیادٕ ظۄن۔ تتہِ درٛایہِ تِم صحابہ، مےٚ کُن تھٲیزیو توجہ، تِم صحابہ ییٚمۍ 7 ہجری منٛز اوٚن ایمان۔ کٔژ ہجری منٛز؟ 7 ہجری منٛز۔ 52 ہجری منٛز گُزریو۔ کٔژ ؤری آیس؟ کٔژ ؤری آیس؟ 45 ؤری۔ 7 ہجری منٛز اوٚنُن، 52 ہجری منٛز کٔژ ؤری آیس؟ 45 ؤری۔ 45 ؤریو منٛز روٗد 32 ؤرین بیمار۔ کٔژن ؤرین؟ کٔژ آیس صحت یٲبی ہٕنٛدۍ؟ 13 ؤری۔ کٔژ آیس؟ 13 ؤری۔ یُتھ پیوٚو بیمار، چارپاے پیوٚو زوٚد کرُن۔ یہِ اوس معنوی تعمیٖر۔ چارپاے پیوٚو زوٚد کرُن۔ بیڈس حض، بیڈس أزکِس اصطلاحس منٛز۔ اپٲری اوس کران لۄکُٹ پِشاب تہٕ بوٚڑ پِشاب۔ اپٲری اوس کران لۄکُٹ پِشاب، بوٚڑ پِشاب۔ یِہوٚے گوٚو سُہ صحابی یُس روایت چھُ کران تتھ حدیثس، یتھ منٛز رسول اللہ صلی اللہ علیہ وسلمو فرمو، "صل قائما فإن لم تستطع فقاعدا۔" مسلمانو، اصل چھو نماز پرٕنۍ کھڑا۔ قیام کرُن چھُ رُکُن۔ قیام کرُن کیٛاہ چھُ؟ کھڑا نماز پرٕنۍ۔ اصل کیٛاہ چھِ نماز پرٕنۍ؟ کھڑا۔ فَإِن لَمْ تَسْتَطِعْ، وۄنۍ اگر نہٕ کٲنٛسہِ طاقت، بیمار چھُ، کمرس چھُس تکلیف، تیٚلہِ تہِ چھُ علماء دپان، تُہۍ تھٲیِو مےٚ کُن توجہ، علماء دپان اگر کُرسی پٮ۪ٹھ چھِ پٮ۪وان پرٕنۍ، تیٚلہِ تہِ گژھِ کھڑا روزُن یوٚتام تکبیٖرِ تحریمہ یی کرنہٕ، گُلۍ زٕ گٔنٛڈِن، تکبیٖرِ تحریمہ کوٚرُن، گُلۍ زٕ گٔنٛڈِن، امہِ پتہٕ بِہِن کُرسی پٮ۪ٹھ۔ گۄڈَے مہٕ بِہِن کُرسی پٮ۪ٹھ، گۄڈَے مہٕ بِہِن کُرسی پٮ۪ٹھ کینٛہہ۔ یِہوٚے چھُ اتھ حدیثس روایت کران، یتھ منٛز وننہٕ آو، اصل چھِ نماز کھڑا۔ یِمن نہٕ طاقت، تِم پٔرِن پتھر بِہِتھ، تِم پٔرِن۔ امی کوٚر اصل بیان، مےٚ حض تکلیف، بہٕ نہ حض ہٮ۪کن کھڑا روٗزِتھ، بہٕ نہ حض ہٮ۪کن کھڑا روٗزِتھ۔ زٕ چیٖز وَنہٕ بہٕ أمِس مُتعلق، تُہۍ تھٲیزیو یاد۔ یہِ چھُ چارپایہِ پٮ۪ٹھ ڈاکھ ترٛٲیِتھ، اَپٲری چھُ زوٚد کرنہٕ آمُت، لۄکُٹ پِشاب تہِ کران، بوٚڑ پِشاب تہِ کران۔ أتھۍ منٛز آو سٲیِل۔ دوٚپُن، مےٚ دِیِو سوالس جواب۔ سوالس دِیِو جواب۔ مگر دیٖزیو مےٚ جواب بِکِتاب اللہ، اللہ تعالیٰ سٕنٛز کِتابہِ ہٕنٛدِ ذٔریعہٕ۔ حدیث چھِ سی نہٕ بہٕ مانان۔ أمِس اوس مُشُک یِوان۔ اِنکارِ حدیثُک، یہِ چھُ تَتے پٮ۪ٹھ گوٚمُت شروٗع۔ یہِ اوس نہٕ أزۍ کینٛہہ، یہِ چھُ تَتے پٮ۪ٹھ۔ سوالس دیٖزِ مےٚ جواب، مگر دیٖزٮ۪م کَمہِ سۭتۍ؟ بِکِتاب اللہ۔ یِم تیماردار ٲسۍ أنٛدۍ أنٛدۍ۔ أمۍ ووٚن یِمن، "تَلہٕ مےٚ کٔرِو کھڑا، تَلہٕ مےٚ کٔرِو کھڑا۔" یہِ کوٚرُکھ نا کھڑا۔ فرمووُن، "أَيْنَ السَّائِلُ؟" سٲیِل کوٚت سا گوٚو؟ سٲیِل گوٚو برونٛہہ کُن، دوٚپُن، "بہٕ حض چھُس سٲیِل۔" فرمووُس، "ژٕے اوسکھٕ ژھانڈان سوالس جواب کِتابہِ سۭتی یوت؟ وَلہٕ بہٕ وَنَے۔ ژٕ چھُکھ پران صُبحس ژور رکٲژ۔" کٔژ رکٲژ؟ تَلہ کھور سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام قرآنِ مجید۔ کُنہِ جایہِ دِ مےٚ ہٲیِتھ، صُبحن کٔر ژور رکٲژ قرآنِ مجیدن بیان۔ ژٕ چھُکھ پران پیشن 10 رکٲژ یا کُنہِ ساتہٕ ٲٹھ رکٲژ۔ مےٚ وَن تہٕ، چھا قرآنِ مجیدس اندر وننہٕ آمُت پیشن چھو 10 رکٲژ، دِگر چھو ژور رکٲژ، شام چھو پانٛژھ رکٲژ، خۄفتن چھو نو رکعت، 11 رکعت، 13 رکعت؟ تلہ مےٚ وَن، تلہ مےٚ وَن میانہِ گوٚبرا، قرآنِ مجیدس اندر کتہِ چھُ وننہٕ آمُت ماہِ رمضان چھُ 29 یا 30 دۄہ؟ تلہ مےٚ وَن میانہِ گوٚبرا، قرآنِ مجیدن کتھنس ووٚن، ییٚمہِ ساتہٕ 7.5 تولہٕ سۄن آسنو تُہۍ وٲتِو نصابس، ییٚمہِ ساتہٕ تُہۍ 52 تولہٕ چٲنٛدۍ آسنو تُہۍ وٲتِو نصابس۔ تلہ گوٚبُر میون، مےٚ وَن، 8 ذی الحجہ پٮ۪ٹھ 13 ذی الحجہ تام چھُ شاید قرآنِ مجیدن ووٚنمُت، یِم چھُ ایام الحج، یِم چھُ ایام، تلہ مےٚ وَن گوٚبُر میون۔ ییٚلہِ أمۍ صاحبن بوٗز، تتہِ اوس بوزنہٕ پتہٕ پننِس پانس احتساب کرنُک مادٕ بیدار۔ ییٚتہِ چھِ أسۍ بوزان، اتھ چھِ ونان نشستم گفتم تہٕ برخاستم۔ نشستم گفتم تہٕ برخاستم۔ مگر أمۍ ییٚلہِ یہِ بوٗز، أمۍ دوٚپ أمِس واپس، دوٚپنس، احیاک اللہ، احییتنی، پروردگار کٔرنی زندگی عطا، بہٕ موٗدمُت کوٚرتھس زندہ۔ مےٚ اوس نہٕ فکرے توٚرمُت پیغام محمد رسول اللہ صلی اللہ علیہ وسلم۔ احیاک اللہ کما احییتنی، پروردگار کٔرنی تِتھے پٲٹھۍ زندگی عطا، یِتھ پٲٹھۍ مےٚ موٗدمٕتِس کٔر زندگی عطا۔ میانیو عزیزو، میانیو شفیقو، معنوی تعمیٖر وٕچھِو کیٛاہ اوس۔ یہِ چھُ چارپایہِ پٮ۪ٹھ لیٹِتھ، أمِس چھُ زوٚد کرنہٕ آمُت، یہِ چھُ اپٲری لۄکُٹ پیشاب تہٕ بوٚڑ پیشاب کران۔ أمِس آو یار خبرِ، یارن ییٚلہِ أمۍ سٕنٛز حالت وٕچھ، یار چھُ سٮ۪ٹھاہ ودان تہٕ رِوان۔ اے میانہِ دوستہٕ، 32 ؤری گٔیی ژےٚ چارپایہِ پٮ۪ٹھ، 32 ؤری گٔیی ژےٚ بٮ۪مار۔ ژٕ کوٗتاہ کمزور گوٚمُت، ژٕ کوٗتاہ نوتوان گوٚمُت، ژٕ کوٗتاہ نحیٖف گوٚمُت، ژےٚ کۭژاہ تکلیٖف کوٚرُتھ برداش۔ دوٚپنس، اے میانہِ یارٕ، ژےٚ چھے میٲنِس ظٲہِرس پٮ۪ٹھ نظر، ژٕ چھُکھ میون بیٖکھ ہمدرد۔ پروردگار، از کر بیمارن شفا، از کر ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا، از کر ہمسایہِ بیمارن شفا، از کر ہسپتال کٮ۪ن بیمارن شفا، از کر سانٮ۪ن گرن منٛز یِم بیمار تِمن شفا۔ آمین یا رب العالمین۔ دوٚپنس، مگر ژےٚ چھُے نہٕ شاید میون سُہ چیٖز معلوٗم کینٛہہ یُس مےٚ رۄبن چھُ عطا کوٚرمُت۔ دوٚپنس، کیٛاہ؟ دوٚپنس، کٕہٕنۍ تہِ صبح چھُنہٕ سُہ گُزران، کٕہٕنۍ تہِ سحر چھُنہٕ سُہ گُزران، ییٚلہِ نہٕ مےٚ ملائکۃ المقربین چھِ یِوان سلامہِ، فرشتہٕ یِوان سلامہِ، تِم ونان، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ دۄہ نیران الحمدللہ شاش و بشاش۔ پرٛٮ۪تھ صبح چھِ یِوان ملک، تِم چھِ سلام گُزاران أمِس صحابیَس، ییٚمِس ناو عمران بن حصین۔ عمران بن حصین رضی اللہ تعالیٰ۔ مگر یِم کمہِ برکت ٲس؟ مسجد بنٲو عالی شان۔ دپان 32 ؤرین بیمار پٮ۪نہٕ پتہٕ چھُنہٕ کٕہٕنۍ تہِ 32 ؤرین اندر روتل یتھ منٛز نہٕ مےٚ اتھ بیمارِ منٛز تہِ کوٚرمُت تہجد ادا، اتھ بیمارِ منٛز تہِ کوٚرمُت تہجد ادا۔ ہاں مسلمانو، مسلمان یس دپان سُے بنہِ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ از کیٛاہ دٔلیٖلہ؟ جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ وطنس اندر تہِ غدٲرِل، ڈینس اندر تہِ غدٲرِل، أچھو سۭتۍ تہِ غدٲرِل، کنو سۭتۍ تہِ غدٲرِل، کھۄرو سۭتۍ تہِ غدٲرِل۔ 13.6 جوان لڑکہٕ تہٕ لڑکی یِم آفِشلی کٔشیٖرِ اندر بنیمٕژ ڈرگ ایڈِکٹ۔ 13.5 لچھ چھِ سرکٲری رپورٹ، یِم وُنیُک تام وننہٕ یِوان کٔشیٖرِ اندر ہسا چھُ شراب نوشی ہٕنٛدۍ شکار۔ کۭتیاہ؟ پتہٕ وٕچھِو گامن ہُنٛد حال، گام چھا بٔچِتھ؟ بٔچِتھ چھا؟ وۄنۍ ٲس ہمسایگی، ہمسایگی منٛز چھِ از پانہٕ ؤنۍ صرف سحر، پانہٕ ؤنۍ صرف تعویٖذ، مول، نیٚچو، موج، کوٗر، یہِ رشتہٕ تہِ مُتٲثر گوٚمُت۔ اتھ رشتس تہِ چھُنہٕ سیٚزر نظرِ گژھان۔ وجہ؟